السلام علیکم پیارے بچو، class 7th, subject Kashmiri, page number 24، 24۔ سٲنِس لیسنَس چھُ ناو پٲٹھۍ کیوٚم۔ راتھ پَریو اَسہِ یوٚتام، تہٕ آز پَرو برونٛٹھ کُن، تہٕ تھٲیتو نظر۔ یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ۔ نَیہِ ؤریہِ ییٚلہِ تُلہٕ کُلٮ۪ن گُتُل پَن چھُ درٛامُت آسان، یِم ٹھوٗل چھِ یِوان وُشنیرَس تھاونہٕ۔ 10 دۄہَن پھاہ لٔگِتھ چھُ یِمو منٛزٕ کرٛیٖلۍ ہیوٗ گوٚٹ روٗپ نیرٕنۍ ہٮ۪وان۔ 2-3 دۄہَن تام ییٚلہِ سٲری گۄڈٕ روٗپ نیران چھِ، یِمَن چھُ نیُک نیُک کرٛیُتھ تُلہٕ پَن ترٛاونہٕ یِوان۔ یعنی یِم ٹھوٗل یِم ترٛاوان چھِ، یِم چھِ ساینسی طریٖقہٕ یِوان موٗجوٗد تھاونہٕ۔ نَیہِ ؤری چھُ ییٚلہِ تُلہٕ کُلٮ۪ن چھُ آسان گُتُل پَن کھوٚتمُت، تہٕ یِم ٹھوٗل چھِ وُشنیرَس یِوان تھاونہٕ۔ 10 دۄہَن چھُکھ یِوان پھاہ دِنہٕ، تہٕ ییٚلہِ یِمَن منٛز سُہ کرٛیک ہیوٗ گژھان چھُ ٹھوٗلَس تہٕ گۄڈٕ روٗپ نیرٕنۍ ہٮ۪وان، 2-3 دۄہَن تام ییٚلہِ سٲری یِم ٹھوٗل کرٛیک چھِ گژھان، ییٚلہِ یِمو ٹھوٗلو منٛز یِم لۄکٕٹۍ کیٚمۍ نیران چھِ، یِمَن چھِ یِوان تُلہٕ پَن ژٔٹِتھ ترٛاونہٕ، نیُک نیُک کٔرِتھ چھُ یِوان یِمَن ترٛاونہٕ۔ کھیو کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان۔ یعنی ییٚلہِ یِم یہِ لۄکُٹ پَن کھٮ۪وان چھِ، یِم چھِ وارٕ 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 بٔڑۍ گژھان۔ پرٛٮ۪تھ 6-7 دۄہہِ چھِ یِم کرٛژھ ترٛاوان، یعنی 6-7 دۄہہِ چھِ یِم ترٛاوان ٲسہٕ کِنۍ کرٛژھ۔ اکھ تُلہٕ پٲٹھۍ کیوٚم چھُ ترٛاوان پننہِ سٲرسٕے وٲنٛسہِ منٛز ترٛیٚیہِ ژورِ پھِرِ کرٛژھ، یعنی سٲرسٕے وٲنٛسہِ منٛز چھُ یہِ ترٛاوان ترٛیٚیہِ یا ژورِ پھِرِ کرٛژھ۔ 30 پٮ۪ٹھ 35 دۄہَن سٮ۪ٹھاہ کھیو کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پٲٹھۍ کیوٚم ٲسہٕ کِنۍ لال ترٛاوان تہٕ پانَس أنٛدۍ أنٛدۍ گۄژھ یاران۔ یعنی 30 یا 35 دۄہَن چھُ یہِ پٲٹھۍ کیوٚم کھٮ۪وان، تَمہِ پَتہٕ چھُ یہِ ٲسہٕ کِنۍ ترٛاوان لال، تہٕ تَتھ لالَس چھِ یِم بَناوان گۄژٕ، پانَس أنٛدۍ أنٛدۍ وَلان تہٕ بَنان چھِس گۄژٕ۔ گۄژٕ ییرنَس چھِ أمِس کیٚمِس 24 گھنٹہٕ لَگان۔ یِم گۄژٕ چھِ ٹوکرٮ۪ن منٛز سۄمبراونہٕ پتہٕ وہرٲوِتھ یِوان تاپس ترٛاونہٕ۔ تاپھ دِنہٕ سۭتۍ چھُ گۄژِ منٛز موٗجوٗد کیوٚم مران۔ یعنی یِم گۄژٕ ییٚلہِ درٛاے، یِم چھِ یِوان تاپس ترٛاونہٕ، اَمہِ سۭتۍ چھِ اَتھ منٛز یہِ کیوٚم أنٛدرٕ مران۔ وارٕ پٲٹھۍ تاپھ دِنہٕ پتہٕ چھِ گۄژٕ تُلِتھ یِوان تھاونہٕ۔ اَمہِ پتہٕ چھِ گۄژٕ کارخانَس منٛز واتناونہٕ یِوان۔ اَتہِ چھِ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمَن گۄژَن مُختٔلِف مرحلو مٔنٛزۍ کٔڑِتھ یِمو نِش پٲٹۍ پَن حٲصِل یِوان کرنہٕ۔ أتھۍ پٲٹِس چھِ قٕسمہٕ قٕسم پَلو پوشاک ووننہٕ یِوان، مِثال، شال، روٗمالہٕ، کلہٕ والٮ۪ن، دوتہِ، شِلوار قمیٖضہٕ، ٹوپہِ، ڈوٗرِ تہٕ مہرِنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیتُر۔ کٔشیٖرِ ہُنٛد ریشم تہٕ اَتھ بنیمٕتۍ چیٖز چھِ سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقس منٛز اکھ بوٚڑ کارخانہٕ، یَتھ عام لُکھ ریشم خانہٕ ونان چھِ۔